پیارے بچو، السلام علیکم۔ تۄہہِ آسیو یاد کہِ أسۍ چھِ پٲنٛژمہِ جمٲژ ہُنٛد کشمیٖریُک سبق شادراز شریف پران۔ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ نیٚمہِ سبقُک گۄڈٕنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پَرو أسۍ نیٚمہِ سبقُک دوٚیِم حصہٕ۔ بابا غلام شاہ بادشاہ پھیٖرِ اَمہِ علاقہٕ چٮ۪ن مُختٔلِف جایَن۔ پیارے بچو، بابا غلام شاہ بادشاہ، ییٚمِس مُتعلِق اَسہِ پٔتمِس ویٖڈیوَس منٛز تہِ پوٚر، یہِ پھیوٗر اَمہِ علاقہٕ چٮ۪ن مُختٔلِف جایَن، یعنی واریاہَن جایَن پھیوٗر یہِ۔ ٲخٕر وٲتۍ رتن پوٗر بالَس پٮ۪ٹھ، یعنی ٲخٕر کار ووت یہِ رتن پوٗر بالَس پٮ۪ٹھ۔ بالہٕ دامنَس پٮ۪ٹھ کوٚرُکھ ہنا سوترِ جایہِ قیام، یعنی یُس یہِ بالہٕ دامن چھُ، أکِس بالہٕ دامنَس کوٚرُکھ ہنا سوترِ جایہِ قیام۔ یہِ جاے چھِ رازویٖر سر پٮ۪ٹھ 34 کِلومیٖٹر تہٕ تھانہ منڈی پٮ۪ٹھ 5 کِلومیٖٹر دوٗر۔ یُس یہِ جاے چھِ، یہِ چھِ رازویٖر سر پٮ۪ٹھ 34 کِلومیٖٹر تہٕ بیٚیہِ تھانہ منڈی پٮ۪ٹھ 5 کِلومیٖٹر دوٗر۔ أنٛدۍ پٔکۍ چھِس گھنہِ جنگل، یعنی یُس یہِ جاے چھِ، ییٚتہِ بابا غلام شاہ بادشاہَن قیام کوٚر، اَتھ جایہِ چھِ أنٛدۍ پٔکۍ گھنۍ جنگل۔ دٔچھنہِ کھوورِ چھِس کۄل تہٕ آرٕ، یعنی دٔچھِنۍ کھووُر چھِ اَتھ کۄل تہٕ بیٚیہِ آرٕ۔ اَتہِ چھُ پرٛٮ۪تھ طرفہٕ جاناوارَن ہُنٛد بول بوش کَنَن گژھان۔ یعنی یُس یہِ جاے چھِ، ییٚتہِ بابا غلام شاہ بادشاہَن قیام کوٚر، تہٕ اَتھ جایہِ چھِ پرٛٮ۪تھ کُنہِ طرفہٕ جاناوارَن ہُنٛد بول بوش گژھان۔ یعنی اَتہِ چھِ واریاہ جاناوار، یعنی جاناوارَن ہُنٛد یہِ بول بوش اَتہِ پرٛٮ۪تھ کُنہِ طرفہٕ کَنَن گژھان۔ اَتھ جایہِ چھِ وٕنہِ شادرا شریف وَنان۔ أتھی جایہِ چھِ وٕنہِ شادرا شریف وَنان۔ سید غلام شاہ بادشاہ ٲسۍ اِنسان دوست تہٕ صٲحِب کرامات روحٲنی بُزرگ۔ پیارے بچو، سید غلام شاہ بادشاہ اوس، یہِ اوس اِنسان دوست، یعنی تہٕ بیٚیہِ اوس اَکھ اوس یہِ اِنسان دوست تہٕ بیٚیہِ اوس صٲحِبِ کرامات روحٲنی بُزرگ تہِ، یعنی بیٚیہِ اوس روحٲنی بُزرگ تہِ۔ سٲرسٕے وٲنٛسہِ روٗدۍ تِم غریٖبَن تہٕ لاچارَن اَتھٕ روٚٹ کران۔ یعنی سٲرسٕے وٲنٛسہِ، سٲرسٕے پننہِ سٲرسٕے زِندگی منٛز روٗد یہِ غریٖبَن تہٕ یِم بیٚیہِ یِم لاچار ٲسۍ، یِمَن روٗد یہِ اَتھٕ روٚٹ کران، یِمَن روٗد یہِ مدد کران۔ دَپان تَمہِ وقتٕکۍ بٔڑۍ بٔڑۍ رازٕ تہِ ٲسۍ یِہِنٛدِس دربارَس منٛز واتان۔ وَنان کہِ اَمہِ وقتہٕ یِم بٔڑۍ بٔڑۍ رازٕ ٲسۍ تہٕ یِم تہِ ٲسۍ یِہِنٛدِس دربارَس منٛز واتان۔ یِمَن منٛز مہاراجا گُلاب سِنٛگھ تہِ شٲمِل اوس، یعنی یِمَن منٛز مہاراجا گُلاب سِنٛگھ تہِ شٲمِل اوس، یعنی مہاراجا گُلاب سِنٛگھ یہِ تہِ اوس أمۍ سٕنٛدِس دربارَس منٛز یِوان۔